شکر ہے قبول ہدیے۔ شکر ہے مدرسۂ معرفت سوار، مدرسۂ معرفت سوار بوٗزِتھ ؤنِو۔ مدرسۂ خدا کرِ بیمارن شفا۔ تُہُنٛد یور یُن کرِ قبوٗل۔ سون یور یُن کرِ قبوٗل۔ اَسہِ کرِ ییٚمہِ مجلِس منٛز انشاءاللہ باامید۔ سانٮ۪ن تمامن مُشکِلاتن کرِ آسان۔ سٲنۍ جمیع حوٲیِج کرِ روا۔ یِمو یِمو ییٚتہِ کلام پنُن پیش کوٚر، خراج تحسین پیش کوٚر، دَپوس خدایا قسم چھِ حضرت زہرا سلام اللہ علیہا سُنٛد، اَتھ منٛز ٲسۍ أسۍ تہِ شٲمِل۔ اَسہِ سارنٕے ہٕنٛز ذِکِر پَرٕنۍ، یِم سیٖنہٕ زَنی یہِ سوز کَرٕنۍ اِنشاءاللہ قبوٗل۔ صلوات کٔرِو۔ خدایا۔ مدرسۂ معرفت سوار۔ مدرسۂ معرفت سوار۔ سٲری ؤنِو، سپنیم روشن۔ مےٚ سپنے۔ مدرسۂ۔ موٚٹھمُت سبق الست گژھم۔ موٚٹھمُت سبق الست خدا کٔرِنو قبوٗل۔ دُعا گژھِ پَرُن بَڑِ۔ یہِ چھُنہٕ بہٕ منٛگان دُعا کینٛہہ۔ گوٚو وۄنۍ چھُ زبان چھِ الگ الگ۔ کٲنٛسہِ چھُ تَگان وَنُن، کٲنٛسہِ چھُنہٕ تَگان وَنُن۔ ییٚلہِ بہٕ نظر ترٛاوٕ سٲرسٕے کٔشیٖرِ منٛز، بہٕ یوت چھُس سُہ فرد، ییٚمِس نہ تَگان چھُ لفظ وَنُن، نہ چھُ تَگان دُعا منٛگُن۔ مگر اَکھ خۄش قسمتی چھےٚ یہِ زِ مےٚ ترٛٲو دٔچھِنۍ تہِ نظر، کھووُر تہِ نظر، مےٚ باسیو، ییٚلہِ سٲری مےٚ ترٛاوان چھِ، مےٚ چھُ اَکھ خۄدا تہٕ بیٚیہِ امامِ زمان سۭتۍ آسان۔ ؤلِو صلوات۔ بہٕ کۄس کِتاب کھولہٕ؟ کوفٕچ ہا؟ اِنشاءاللہ ٹاپِک آسہِ کوفٕے۔ تُہۍ پٔرِو صلوات، پٔرِو صلوات۔ مدرسہ معرفت سوات، تۄہہِ روٗد یاد، مدرسہ معرفت سوات۔ مدرسہ معرفت سوات۔ مےٚ سپنہِ روشن۔ مےٚ سپنے۔ موٚٹھمُت سبق۔ بیٚیہِ گوٚو۔ الست گژھِ۔ یتھ چھُ، یہِ ژاو ماہِ ذی قعدہ۔ ماہِ رمضان پتہٕ اوس شوال، وۄنۍ چھُو تۄہہِ صحت کوٚرمُت بیٚیہِ، تِکیٛازِ ماہِ رمضانس منٛز اوس تۄہہِ یہِ ماز لوٚگمُت، تقویٰ سۭتۍ، پرہیزگٲری سۭتۍ، تَتھ چھُ خۄدا اجر سۭتی۔ کیٛاہ اوسوٕ تُہۍ گرٛز تُلان یِمن مارکن تہٕ مسجدن منٛز؟ یا ایھا الذین آمنوا کتب علیکم الصیام۔ پتہٕ کیٛاہ چھُس وَنان؟ وۄنۍ اگر تۄہہِ ذٲکرَس آسیو ترٛوومُت تہٕ پتہٕ آسہِ نہٕ تٔمۍ جلدی جواب دیُتمُت، تُہۍ کیٛاہ ؤنِو؟ یہِ سپُد کٲذب، أمۍ ووٚن اَپُز، پٔرِو صلوات۔ یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب، پتہ، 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 لعلکم تتقون۔ یہِ کیٛاہ گوٚو؟ کٔرۍ تو سورُے بنٛد۔ از کرو پننِس پانس زرینہ تزکیہ۔ گژھان ٲسۍ جمعہ منٛز، ویزکیہم ویعلمہم الکتاب، گژھان جمعہ پرنہِ۔ یہِ چھُنہٕ جمعہ پرنہِ گژھان، یہِ چھُ ہاوان بہٕ تہِ اوسُس۔ یہِ چھُ ہاوان بہٕ اوسُس گۄڈٕنِکِس صفس۔ یہِ چھُ ہاوان مےٚ یوت جمعہ دراون وول چھُنہٕ، جمعہ قٲیِم کرن وول چھُنہٕ، مۄکلے کتھ۔ اگر یہِ چھُ، تیٚلہِ چھُ ماہِ رمضانُک یہِ رٮ۪تھ درُن تہٕ نہ درُن چھُ۔ ژےٚ دوٚپُتھ، یہِ رٮ۪تھ چھُ تِہنٛدِ خٲطرٕ یِم تقویٰ حٲصِل کرن، یِم ٲسس ٹیب دِن۔ یِم پننٮ۪ن یِمن کنن تھوٚپ کرن، یِم پننِس وۄتھنس بیہنس منٛز تبدیلی نہ۔ اَتہِ چھُ سستے۔ اَتہِ چھُ سستے۔ ٹاس ژور مسجد منٛز، مجلس منٛز نٮ۪بر درٛاے تہٕ بیٚیہِ چھُ کرُن تی۔ نہ۔ یاد تھٲیِو، کیٛازِ مےٚ چھُ یَتھ تِلاوتس سۭتۍ لگاو۔ مےٚ ییٚلہِ تہِ ییٚتہِ کانٛہہ کَتھ ژٔٹۍ نہٕ، تَتھ لٔگۍ نہٕ تٲر گژھنَس کینٛہہ۔ یوٚتام نہٕ تۄہہِ بۄنہٕ کَنہِ قٲلیٖن کھۄرو تَل کَڑنو، توٚتام گٔژھِو نہٕ تُہۍ ہُشارٕ، گژھِ وارٕ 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 وارٕ۔ مگر تَمہِ ساتہٕ آسہِ وقت۔ یہِ کیٛاہ چھُ گژھان یِمَن کہِ؟ یہِ چھُنہٕ واو، لا الہ الا اللہ محمد رسول اللہ۔ یہِ چھُ غضب، یہِ چھُ اعمال سانٮ۪ن، یہِ چھُ اَسہِ۔ کیٛازِ؟ سٲنۍ دِل روٗدۍ نہٕ تِم۔ پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ دۄہ، یہِ کیٛاہ گژھان؟ ییٖتو سٲری۔ وٕچھ کُن کانٛہہ سا، چلو روح اللہ صٲب، اَکھ چھُ غلط، ہُہ چھُ غلط، یہِ چھُ غلط۔ کٲنٛسہِ جان کٔشیٖرِ ہٕنٛدِس کٲنٛسہِ جان بُزرگس، عٲلمس برونٛہہ کُن گژھو، کھۄر رٹوس، دپوس، تھٲوزِ یہِ امان تُل تہٕ یِم تُل تہٕ تھوٚد۔ ییٚتٮ۪تھ نیرہو، سمن لاگتھ صحراوس منٛز نیرہو، خۄدایس کرہو زارٕ پتہٕ، خۄدایا وۄنۍ بخٕش تہٕ سانٮ۪ن۔ مُشکِل چھُ یہِ، یِم ہٮ۪کن نہٕ، یِم چھِنہٕ اکھ أکِس نِش گژھنہٕ خٲطرٕ تیار۔ یہِ چھُ سیوٚد غضب گژھان۔ پرٛٮ۪تھ دۄہ روٗد، پرٛٮ۪تھ دۄہ روٗد۔ وۄنۍ وَنوس آز، تَنہٕ ووٚنوس تۄہہِ وَدان وَدان، آز وَنَس بہٕ وَدان وَدان۔ آز وَنَس بہٕ اَسان اَسان تۄہے تھی، دَپَس، خۄدایا، قسم چھی تَمہِ واوٕ ژھَٹہِ ہُنٛد، یۄس ژھَٹھ ٲس کھٲن آرٕ۔ قسم چھی تَمہِ واوٕ، ییٚمہِ واوَن جناب زینب گرا اَکہِ خیمہٕ منٛز کٔڑ تہٕ بیٚکِس خیمَس منٛز۔ خۄدایا معترف چھِ، خۄدایا اقرار چھِ کران، خۄدایا آنکار چھِ کران، خۄدایا پٔزۍ پٲٹھۍ، أسۍ چھِ پٔزۍ پٲٹھۍ آنکارس زِ سانہِ اَتھِ چھُنہٕ یِوان، نیک عمل چھَنہٕ یِوان، مگر قسم چھی خۄدایہِ، قسم چھی خۄدایہِ، قسم چھی خۄدایہِ، تَمہِ ژھَٹہِ ہُنٛد، ییٚمہِ ژھَٹہِ بامبر ترٛوو حضرت زینب۔ خۄدایا، آز پَژھ اَکہِ لَٹہِ اَسہِ گۄناہگارن۔ خۄدایا، آفتاب کَرُن روشن۔ یِمن زِراعت وٕچھان، یِمن ووتمُت یہِ، اَتھ چھُ ضروٗری تاپھ۔ قسم چھی، قسم چھی، قسم چھی۔ زِراعت گاہِ سید شہدا، زِراعت گاہِ کربلا حضرت امام حسین۔ خۄدایا، آفتاب کَرُن روشن۔ آز بارانہِ مُضِر دِ نجات۔ آز بارانہِ غضب دِ نجات۔ بارانہِ رحمت کر وقتاً فوقتاً عطا۔ فی الحال خۄدایا، قسم چھی امام حسین علیہ الصلوۃ والسلام، فی الحال آفتاب کَرُن روشن۔ سٲنۍ دِل کر منور بنوٗرِ ولایت حضرت علی مرتضیٰ علیہ الصلوۃ والسلام۔ صلوات پٔرِو۔ وٕچھِو دوستو، یہِ چھُ خۄدا نٲوۍ دِوان بس، یِمے زٕ کتھٕ بس۔ نٲوۍ دِوان خۄدا، ؤلِو، یتھ رٮ۪تس کوٚروٕ تقویٰ، کوٗشِش کٔرِو، تۄہہِ گوٚو وۄنۍ عادت اَکہِ نہٕ، دوٚیمہِ، ترٛیٚیمہِ، ژوٗرمہِ، پوٗنٛژمہِ، تۄہہِ کٔرِو نہٕ تِم حرکات، أنِو نہٕ تۄہہِ بجا کینٛہہ، یِمن حرکاتن نِش تۄہہِ ممٲنیت چھُو پروردگارِ عالم، یِمو چیٖزو نِش تۄہہِ خۄدا رٹان چھُو دوٗر۔ یِہوٚے چھُ سبب، ییٚلہِ تُہۍ عیٖد نٮ۪مازِ گژھان چھِو، تتہِ کیٛاہ چھِو پران پتہٕ؟ اللهم أهل الكبرياء والعظمة وأهل الجود والجبروت وأهل العفو والرحمة وأهل التقوى۔ تَتہِ چھِ آسان گۄڈٕنٮ۪تھ تِمے، یِم نہٕ رٮ۪تَس دَریمٕتۍ آسان۔ دَپان چھُ اِنسان، بہٕ وَنہٕ بہٕ تہِ واتہٕ تقویٰ، وَنہٕ مغفرہ، اَتہِ چھُ برونٛہہ کَنہِ سُے، یُس مےٚ دی طوٗفان اوس کران۔ تٔمِس پَنٕنۍ نیت، تٔمِس سزا دِنہٕ وول، تٔمِس۔ مگر اَسہِ چھُ وَنُن، خۄدایا، یہِ ژےٚ سانہِ باپَتھ نہج دِژٕتھ، اَسہِ تھاو اَتھ نہجہِ پٮ۪ٹھ قٲیِم۔ تہٕ وۄنۍ چھِ یہِ کِتاب، یِم کِتاب چھِو تُہۍ، یِم چھِو تُہۍ دۄہَس پَران، سڑکن پٮ۪ٹھ، ڈٔنٛجن پٮ۪ٹھ چھِو تُہۍ یِم پَران ژَتجی ژَتجی۔ تۄہہِ چھُو نہٕ لایبریری منٛز گژھنٕچ ضروٗرت۔ اَکہِ اَکہِ کَتھِ، اَکہِ اَکہِ کَتھِ، کیٛازِ آز چھُ فیس بُک تہِ، آز چھُ تیٖژ مُشکِل۔ موٚتھمُت سبقِ الست گژھم بیٚیہِ روشن۔ اَتہِ چھُنہٕ مرثیے آسان آمٕژ وَننہٕ کینٛہہ۔ اَتہِ چھُ آمُت وَننہٕ حق کیٛاہ چھُ تہٕ ناحق کیٛاہ چھُ۔ اَتہِ چھُ آمُت وَننہٕ، اَتہِ چھُ آمُت وَننہٕ، اَتہِ چھُ آمُت وَننہٕ۔ کم عٲب چھِ تِم، یِم نہٕ تۄہہِ منٛز گژھن آسٕنۍ۔ کُس وۄتھُن بِہُن گژھِ تۄہہِ منٛز آسُن، یُس تُہۍ پگاہ ہم نشین تہٕ دوش دوش آسِو جناب رسوٗلِ خدایا صلی اللہ علیہ وآلہ وسلم۔ خدا کٔرِنو انشاءاللہ تۄہہِ اوترٕ تہِ کَریو مرثی، ماہِ رمضانس منٛز ییٚلہِ تُہۍ عبادت کٔرِو، أسۍ منٛگو عیٖد۔ تعالیٰ تُہُنٛد یہِ سٲری درود اذکار پَرُن قبوٗل۔ یَتھ قُبس تحت وٕنکیٚس أسۍ جمع چھِ، ببرکت حضرت سید الشہداء سون دعا تہِ کٔرِو انشاءاللہ قبوٗل۔ مدرسہ تَلہٕ حض ؤنِو، نتہٕ مےٚ ہیوٗ نادان۔ خۄدایا، نتہٕ مےٚ ہیوٗ نتہٕ مےٚ ہیوٗ۔ ثنا چٲنۍ وننہٕ۔ تَلہٕ حض ؤنِو، ہے کِتاب، ہے کِتاب۔ آسیم نَے چون ہدایت حلیمہ، ہدایت۔ آسیم نَے چون ہدایت۔ کامل معانی بیان اوصاف، روٗدوٕ یاد؟ معانی بیان۔ بوٗزِتھ کامل معانی بیان۔ سٲری کین اندیشن۔ افصح عربی۔ اَتھ چھُ کمال یی، ییٚلہِ تُہۍ ؤنِو، اَمہِ جا یِلا اوسی پرے۔ اَمہِ جا یِلا اوسی پرے۔ ییٚلہِ تُہۍ زیر اَتھ ؤنِو، تیٚلہِ چھِ یہِ کِتاب۔ اگر نہٕ تۄہہِ زیر دِژوٕ، تیٚلہِ سانہِ خۄدا، یہِ باقین گژھان چھُ، تی گژھِ تیٚلہِ اَتھ۔ افصح عربی، اَمہِ جا یِلا افصح عربی اَمہِ جا یِلا اوسی پرے۔ افصح عربی، افصح۔ خدا کٔرِنۍ زیارت۔ چھپے ادبی، ادبِ زبان تقریر کرے۔ چھپے۔ برونٛہہ اوس طریٖقہٕ یِہوٚے۔ یِتھ پٲٹھۍ أسۍ آز چھِنہ، یِتھ پٲٹھۍ یہِ مِصرٕ تۄہہِ کوٚر، طریٖقہٕ اوس برونٛہہ یِہوٚے۔ ییٚلہِ باسے کٲنٛسہِ شاہ ژھوٚٹ، ہُہ اوس دِوان شاہَس۔ آ، آز چھُ اَتھ اُلٹہٕ۔ زخمی یُس گژھِ، تٔمِس چھُ دوٚیِم کران ویٖڈیو۔ دَپان، یوٚتام نہٕ خوٗن وَسٮ۪س، یوٚتام یہِ ہاے لایٹ گژھِ، پَتہٕ لاگَس بہٕ پانَے۔ یِہوٚے کھیوٚن یِمَن مرثیَن۔ خبر یِمو یہِ پوٚر، یِم یَتھ مجلِس منٛز چھِ۔ اللہ تعالیٰ سوٗزِن تُہٕنٛدٮ۪ن امواتن، میٛانٮ۪ن امواتن، اسلافن رحمت و مغفرت۔ اکھ صلوات پٔرِو زورٕ زورٕ۔ خدایا، چھپے ادبی، ادبی زبان تقریر کرے چھپے۔ صلی علی محمد و آل محمد۔ امام حسین کٔرِن قبوٗل۔ آمیٖن۔ یِہوٚے گژھِ واتُن، یِہوٚے گژھِ واتُن۔ سٲری تُلِو اَتھٕ، یَتھ ساتَس چھُ دُعا قبوٗل گژھان۔ خدا کٔرِن مُجاہدیٖن اِسلامَن فتح نصرت عطا۔ آمیٖن۔ پاکستان کٮ۪ن مُجاہدیٖن کٔرِن فتح نصرت عطا۔ آمیٖن۔ یِم وٕنکٮ۪س ایران باپتھ اَسہِ وغٲر ٲخری زبٲنی۔ وۄنۍ گوٚو ییٚمِس ییٚمِس توفیٖق، خدایا قسم چھُ ییٚمے قبوٗل، ییٚمِس پٔزۍ پٲٹھۍ وادی کشمیٖرس منٛز ییٚمِس ییٚمِس توفیٖق، یُس دِلٕے وَنان، یُس دِل وَنان، نہ میٲنۍ پٲٹھۍ ژھوٚرُے ٲسہٕ، یِم یِم یژھان تِمن اَتھ اِسلامس یورٕ تھرِ روزُن، یَتھ اِسلامس پٔزۍ پٲٹھۍ پنٕنۍ یہِ جوٲنی چھپہِ رَٹہِ چھپہِ دِنہٕ باپتھ۔ خدایا، یِم یِمن یِم مُدا، یِمن یِم مقصد، خدایا، تِم کرُکھ پننٮ۪ن یِمن نیک مقصدن منٛز کامیاب۔ خدایا، قسم چھی جناب حضرت علی اکبر علیہ الصلوۃ والسلام، یِم یِم جوان باشعور باغیور جوان چھِ، یِمن یِم مُدا، یِمن یِم مقصد، یِمن یِم فیوض تمام حٲصِل کرنہٕ باپتھ، اسلامٕکۍ تمام فیوض ترٛوومُت، استعداد، تمام اَمِکۍ محاسن حٲصِل کرنہٕ باپتھ پیش پیش، پیش پیش، پیش پیش چھِ ہر رنگہِ، پونٛسہٕ رٔنٛگۍ، کتھِ رٔنٛگۍ، ییٚمہِ رٔنٛگۍ تِمن تگان چھُ۔ قسم چھِ یہِ حضرت امام زمان عجل اللہ فرجہ۔ سارنٕے جوانن ہٕنٛز یہِ سعی، یہِ کوٗشش کر قبوٗل۔ سٲنۍ دِل کر منور بنوٗرِ ولایت حضرت علی مرتضیٰ علیہ الصلوۃ والسلام۔ صلوات پٔرِو زور۔ دپان خدایا، چھےٚ بے ادبی، چھےٚ بے محمد۔ سیوٚدُے چھُ تۄہہِ وَنُن، تدریس آ بس، تدریس۔ قرار جا بجا جاے، مدرس کو درا تدریسا۔ وٕچھان لواحل قمر، اطفال کوکبان، سواد آیے محمد۔ دپان خدایا توضیح کران، توضیح۔ سٲری ؤنِو، تلبیس سۄن اَتہِ ذاتس، تلبیس سۄن۔ توضیح کران۔ مہٕ پَرنٲیِو خۄدایَس نِش چھُ گژھُن۔ نٮ۪ماز مہٕ پٔرِو خۄدایَس نِش چھُ۔ نٮ۪ماز پٔرِو خۄدایَس نِش چھُ۔ عٲبَت کٔرِو خۄدایَس نِش چھُ۔ نٮ۪ماز پٔرِو خۄدایَس نِش چھُ۔ تَمہِ کھۄتہٕ گوٚو بہتر جان تی کَرُن یہِ خۄدا وَنان۔ فیس بُک چھُنہٕ غلط چیٖز کینٛہہ۔ تۄہہِ آسہِ سارنٕے پتہ، دپان برونٛہہ ییٚلہِ ہسا اوٚنٛگُج تہٕ اوٚنٛگُج رلاوان ٲسۍ، پتہٕ ہسا اوس گژھان، اَمہِ سۭتۍ ٲسۍ وَنان، وۄنۍ ہسا گوٚو اعلان، ژٕ گوٚوکھ مےٚ دوس، بہٕ گوس۔ وٕچھِو کَتھ کِژھ چھِ فیس بُکَس، یِمن چھُ ضایع۔ گوٚو أسۍ چھِ وٕچھان تی، ییٚمہِ سۭتۍ أسۍ سکوٗن چھِ، ییٚمہِ سۭتۍ بیٚکہِ سُنٛد آسہِ، کُنہِ سُنٛد آسہِ، نہ بوٗزِو۔ اوٚنٛگجہِ اوٚنٛگُج رلاونہٕ سۭتۍ ہسا ٲسۍ برونٛہہ گژھان اکھ أکِس سۭتۍ۔ وٕچھِو، سۭتۍ کیٛاہ چھُس لیکھِتھ؟ وۄنۍ چھِ امام حسین مجلسو منٛز، کعبہٕ منٛز، مکہٕ منٛز، نجدٕ منٛز طواف کٔرِتھ تہِ نیران، نالہٕ مول تہِ چھِ کران، اما غٲبت چھِنہٕ ژلان۔ خبر کٲنٛسہِ کٲنٛسہِ ما ووٚن سمجھ۔ یہِ چھُنہٕ سمجھ لایق، یہِ بیٚیہِ چھُنہٕ یہِ کَتھ لگہِ۔ اوٚنٛگُج اوٚنٛگُج رلاونہٕ سۭتۍ اوس گژھان، دٔپِو نزدیٖکی ٲس گژھان۔ نتہٕ ما کوٚرُکھ سیگار، قرآن مشورٕ ما کوٚرُکھ؟ یہِ اوس اعتقاد، أسۍ اوٚنٛگُج تہٕ اوٚنٛگُج رلییہِ، یہِ گوٚو، ژٕ گوٚوکھ یِوان پنُن۔ وۄنۍ چھِ کران بازرس منٛز دِکھاوٕ خٲطرٕ نالہٕ مٔتۍ تہِ، مگر أنٛدرِم من چھُنہٕ صاف گژھان۔ بیٚکِس دوٗرے تران فِکرِ، کوٚرمَس نالہٕ مۄتھ، ہوو مےٚ یہِ، دوٚپ یہِ بوزُن۔ پٔتۍ کِنۍ مےٚ یہِ کرُن چھُ، تہِ چھُس، مگر نالہٕ مۄتھ تہِ۔ یہِ چھُ دیٖن سون۔ یی وَنیو سانیو بہائی اِمامن، نہ، العیاذ باللہ۔ تِمو کیٛاہ وَنیو اَسہِ تہٕ تہِ روٚٹ نہٕ اَسہِ۔ وٕچھِو دوستو، بٔڑ کَتھ چھےٚ یہِ، بٔڑ کَتھ چھےٚ یہِ۔ آیت اللہ مرعشی نجفی، سہل کَتھ چھَنہٕ کینٛہہ۔ أمِس ترٛوو اَکہِ دۄہ پنٛنیو طٲلبو سوال، بس، اَسہِ تار فِکرِ، کَتھ ژھٕنزیو، تِکیٛازِ اَتھ چھُ وار۔ عرض کوٚرُس، عجیٖبٕے چھُ، ژےٚ منٛز چھِ أسۍ عجیٖبٕے کران۔ ژےٚ چھِ یہِ ژٕ وَنان، اَتھ چھِ کٲر لگان۔ دوٚپنَکھ، بہٕ چھُس سُہ فرد، بہٕ چھُس سُہ فرد، ییٚمِس 70 ؤرِین گٔے برابر حضرت معصومہ سٕنٛز زیارت نصیٖب۔ بہٕ ڈالہٕ ناو تہٕ بہٕ وَنو تۄہہِ بدل تہٕ گرٛز گژھن صلوات۔ اللہ۔ ڈالہٕ ناو، ناوٕے یوت چھُ ڈالُن۔ پتہٕ دوٚپہَس کِتھ پٲٹھۍ؟ پتہٕ دوٚپہَس کِتھ پٲٹھۍ؟ دوٚپنَکھ، بہٕ اوسُس وۄتھان، گۄڈٕنِچ زیارت اوسُس، گۄڈٕنِچ زیارت اوسُس قُمس منٛز حضرت فاطمہ معصومس کران بوتھ۔ ییٚمہِ ساتہٕ سٲری تتہِ نیرہن، لاسٹُک نیرن وول اوسُس بہٕ۔ یِہوٚے چھُ سبب۔ بہٕ چھُس نہٕ یہِ بہٕ وَنہٕ، یہِ چھُس نہٕ بہٕ پانہٕ وَنان، بلکہِ یہِ چھِ مےٚ حضرت فاطمہ معصومہ سٕنٛز عنایت۔ تِکیٛازِ بہٕ چھُس اَژان تہِ روزسٕے، نیران تہِ روزٕ منٛزٕے۔ نتیٖجہٕ چھُ نیران، یہِ مےٚ ہیٚرِ شاہ چھُ کھسان، یہِ مےٚ ہیٚرِ شاہ، یُس مےٚ نیت کھسٕنۍ وَسٕنۍ چھےٚ، یُس شاہ کھسان وَسان چھُ مےٚ، یِم تہِ میٛانہِ اُمنٛگ، آرزوٗ، احساسات، حسرت، اُمنٛگ چھےٚ، یِمن اُمنٛگن لٔج نہٕ مےٚ زنٛگ کَمیُک کثافتُک کینٛہہ، بلکہِ یہِ چھُ مےٚ عرفٲنی، عرفٲنی مہربٲنی کس سٕنٛز؟ حضرت معصوم۔ اللهم صل على محمد۔ حضرت معصومہ، یِمن مُتعلق چھُ حدیث، یعنی یُس حقیقتاً یِمن ہٕنٛز زیارت کرِ، پتہٕ تگٮ۪س پٔزۍ پٲٹھۍ زیارت کرٕنۍ، پتہٕ تگٮ۪س پٔزۍ پٲٹھۍ تتُک منٛگُن تہٕ پٔزۍ پٲٹھۍ گِریہِ بِزٲری کرٕنۍ۔ جنت چھُنہٕ تیوٗت مُشکِل چیٖزا کینٛہہ، تُہۍ باسان چھُ جنت چھُ ژھایہِ کُنہِ جایہِ۔ جنت چھُ اِنسانَس أچھَن ژھایہِ، بس پردے یوت چھُ ڈالُن، یہِ کَمہِ سۭتۍ گژھِ؟ ژٕ کر نیک کٲم، ژےٚ چھُے دِل گژھان مطمئن، زان ژٕ چھُکھ جنتَس منٛز۔ ییٚمہِ ساتہٕ ژٕ کانٛہہ بد حرکت چھُکھ کران، ژےٚ چھُے دِل آسان پریشان، دپ، بہٕ چھُس جنتہٕ نِشہِ دوٗر۔ سون رہبر معظم آیت اللہ خامنہ ای حفظہ اللہ، تِمن کوٚرُکھ سوال، دوٚپہس، ایرانس ہُہ یہِ کیٛاہ تام، یہِ کیٛاہ؟ دوٚپنس، تۄہہِ کتہِ چھو پَے؟ اَتھ تہِ چھُ راز، اَتھ چھُ راز۔ دوٚپنکھ، ایران چھُ ہٮ۪وان تمام ؤریُک، تمام ؤریِچ ترقی، تمام ؤریِچ، تمامن مشکلاتن حل، تمام مشکل آسان گژھنس چھِ ترٛےٚ راز۔ عرض کوٚرہس کانٛہہ، دوٚپنس، اکھ وَنو۔ عرض کوٚرہس، اکھ فرمٲیِو، فرمٲیِو۔ دوٚپنکھ، ایران چھُ ہٮ۪وان حضرت زہرا سٕنٛدِس 13، 14 تہٕ 15س۔ 13، 14 تہٕ 15۔ یہِ چھِ کران تمام یِم تہِ عرفا چھِ، یِم تہِ عٲرف چھِ، یِم چھِ کران یہِ کتہِ؟ در تحت قبۂ حضرت فاطمہ معصومہ، معصومہ قم سٕنٛدِ۔ یہِ تہِ ؤریَس منافع میلان چھُ، یہِ چھُ یِموٕے ترٛیٚیو دۄہو سۭتۍ یِوان، 13، 14 تہٕ۔ صلی اللہ محمد۔ وۄنۍ کٔرِو روزدارو پانہٕ۔ معرفت چھُ، اَتہِ چھُ عجیٖب، عجیٖب۔ نتہٕ کوٚت بٔڑ کتھ۔ کجا آذربائیجان کوٚرمُت چھُ عرض، اَمہِ برونٛہہ تہِ وٕنکیٚس اِشارَن کران أسۍ۔ آذربائیجان چھُ فرق، أمِس گوٚو ٹوٹھ گوٚو، ٹوٹھ گوٚو، ٹوٹھ گوٚو۔ آیت اللہ تہجد پران سیرت أمۍ سٕنٛز، صوٗرت پکان، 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 تجارت اوس کران۔ یوٗتاہ گوٚو رٲغب دیٖنِ اسلامس سۭتۍ، تیوٗتاہ، تیوٗتاہ، تیوٗتاہ آو نزدیٖک، تیوٗتاہ آو نزدیٖک۔ اَکہِ دۄہ گوٚو یُتھُے وٕچھُن، اوٚنُن اَمہِ دُکانہٕ پٮ۪ٹھ اوٚنُن آیت اللہ بہجت سٕنٛدٮ۪ن یِمن تمامن کراماتن ہٕنٛز لۄکٕٹ اکھ پمفلیٹ، پران پران چھُ، مگر اَتھ منٛز وٕچھُن آیت اللہ بہجت رحمت اللہ علیہ، یِمن وٕچھُن کیٛاہ؟ أمِس وٕچھُن یُس اَسہِ دٔج ترٛاوان چھُ، رُمال ترٛاوان چھُ۔ دِلن ووٚنُس یُتُے یوت، دوٚپُن، کاش، بہٕ گژھٕ ہا تور، أمِس ہٮ۪مہٕ ہا بہٕ باپتہِ تبرُک، بہٕ دَپہٕ ہَس، یہِ دِن مےٚ۔ آذربائیجانٕچ جماعت آیہِ قم۔ اتفاق اوس، آیت اللہ بہجت اوس درٛامُت، یِم ٲسۍ درٛامٕتۍ واکس۔ ییٚلہِ اورٕ واپس آے، ییٚلہِ یِم ہوٹلہٕ منٛزٕ درٛاے، زوار درٛاے، یِم کوٚت گژھن وۄنۍ؟ حرم۔ سیوٚد کتھا، یِم گژھن حرم وۄنۍ۔ اَتہِ لوٚگ تیوٗت، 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 گوٚو رش پیوٚو، رش پیوٚو۔ ژَتہِ کیٛاہ چھُ؟ گوٚو اتفاق پٮ۪ٹھ۔ تانۍ آے آیت اللہ بہجت۔ ییٚلہِ آذربائیجان کٮ۪ن نظر پیٚیہِ، دوٚپُکھ، یہِ زیارتہ کُس کرِ وۄنۍ؟ وۄنۍ چھُ اندر معصومہ سٕنٛدِس خدمتس منٛز اژنَے تہٕ ییٚمِس جناب سٕنٛز زیارت گٔیہِ نصیٖب۔ تُہۍ چھِو ذرا شۄنٛگِتھ۔ أسۍ کٕہٕنٛز کتھ چھِ کران؟ آیت اللہ، بہٕ وَنو، سون رہبر معظم آیت اللہ خامنہ ای، اللہ تعالیٰ بوٗزِن سٲنۍ جوٲنی لٔگِن تس قدمن قدمن چھپہِ۔ سُہ جناب فرماوان، دپان، تۄہہِ کیٛاہ بوٗزوٕ آیت اللہ بہجت کیٛاہ گوٚو؟ تۄہہِ کیٛاہ بوٗزوٕ؟ عرض کوٚرُس، آقا ییٚلہِ یِوان چھُ، تُہۍ چھِو حرکت کران پننہِ جایہِ۔ دوٚپُن، بہٕ نہ چھُس نہٕ أمۍ سٕنٛدِس دستارس کران عزت، بہٕ نہ چھُس نہٕ أمۍ سٕنٛدِس لباسس کران عزت کینٛہہ، بلکہِ بہٕ چھُس أمۍ سٕنٛدِس معرفتس تھوٚد وۄتھان، یۄس معرفت أمِس امام زمان سٕنٛز حٲصِل چھےٚ۔ عرض کوٚرُس، کیٛاہ طاقت چھُ؟ دوٚپنکھ، کیٛاہ چھُ بوٗزمُت تۄہہِ آیت اللہ بہجت؟ اگر لوٗکن لگہِ پتہ أمۍ سٕنٛز معرفت، اگر لوٗکن یی سمجھ یہِ کیٛاہ چھُ، تۄہہِ چھُوا پَے یہِ کیٛاہ چھُ؟ عرض کوٚرہس، نہ حظ۔ دوٚپنکھ، خۄدا کٔژِ لٹہِ مانان؟ عرض کوٚرُکھ، اَکہِ لٹہِ۔ دوٚپنکھ، زِندٕ کٔژِ لٹہِ؟ دوٚپُن، اَکہِ لٹہِ۔ اَنان تہِ تہٕ نِوان، گۄڈٕ اَنان دُنیاہَس، پَتہٕ چھُ نِوان۔ دوٚپنکھ، ییٖژاہ چھَس معرفت، یوٗتاہ چھُس اعتقاد، یوٗتاہ چھُس ایٖمٲنی قوت، پننہِ بدنہٕ منٛز کَڑِ روح تہِ پانے، پننِس بدنس بَرِ روح تہِ پانے۔ علی محمد وآل۔ شاید آیہِ نہٕ کتھ سمجھ کینٛہہ۔ پانَے خیال، اگر کَتھ سمجھ آسہِ یِوان۔ یِہوٚے گوٚو، فرموو امام جعفر صادق علیہ السلامن، سٲنۍ مومن گٔے تِم، اگر یژھن، اگر یژھن۔ تُہۍ چھِو نا قرآن پران، انما امرہ اذا اراد شیئا ان یقول لہ کن فیکون۔ سُہ، یِمن چھُ یہِ طاقت۔ کیٛاہ؟ یِم کرن کُن تہٕ اَتھ گژھِ فیکون۔ خۄدایَس چھُ یہِ طاقت، یہِ کرِ کُن تہٕ اَتھ گژھِ فیکون۔ دَپٮ۪س بَن تہٕ سُہ آسہِ بنیومُت۔ نہ، یِمن حقیٖقتن سانہِ معرفت، سانہِ وَتہِ پٮ۪ٹھ پَکن، تہِ کرن نہٕ کینٛہہ، یِمو وَتو أسۍ بیزار چھِ۔ تِم تہِ یَتھ چیٖزَس وَنن کُن، تَتھ گژھِ فیکون۔ یِم یَتھ چیٖزَس وَنن، تہٕ تۄہہِ چھو اِنشاءاللہ کَتھِ پٮ۪وان پَلہِ پَلہِ۔ مےٚ چھِنہ پانَس پٮ۪ٹھ تہِ نظر پٮ۪وان، تۄہہِ چھو پانَس پٮ۪ٹھ تہِ نظر میٲنۍ پٲٹھۍ پٮ۪وان، تہٕ أسۍ کیٛاہ چھِ کَران، تہٕ سۄ چھَنہٕ کَتھٕے۔ بوٗزِو سا، بوٗزِو دۄہَس دارو۔ پَتہٕ فرموو آیت اللہ بہجت آے۔ یِمَن چھُنہ یہِ، سبحان اللہ، یہِ معرفت کیٛاہ؟ یِتھ پٲٹھۍ چھِ رُمال۔ ہُم چھِ پرٛاران، أسۍ ہٮ۪ژو۔ وارٕ وارٕ، یعنی وارٕ وارٕ، وارٕ وارٕ، لۄتہِ وایہِ، لۄتہِ وایہِ، سوٚت سوٚت قدم، سوٚت سوٚت یہِ رحمتُک قدم آے برونٛہہ۔ آذربائیجان آگن تُل اَتھٕ تہٕ تھووُن أکِس سرس پٮ۪ٹھ۔ یورٕ تُلُن یہِ، ییٚمہِ دوشہِ مُبارکہٕ پٮ۪ٹھ تُلُن یہِ رُمال۔ کوٚرُن اَتھ تَپھ۔ دوٚپنَس، ژٕ چھُکھ روزان آزر۔ وُنہِ ووٚن نہٕ وُنہِ کینٛہہ۔ دوٚپنَس، ژٕ چھُکھ روزان آزر، تَتہِ چھُ مےٚ دوس اَکھ، تہٕ یہِ امانت کوٚرُتھ تٔمِس۔ سُہ تہِ گوٚو، کھنٛدٕ گوٚو، چھدرگام گوٚو، کیٚنٛہہ گوٚو۔ وۄنۍ حظ چھَو درٛے جنابِ زینب سٕنٛز۔ یہِ کُس چھُ؟ یہِ چھُ آیت اللہ۔ وۄنۍ ییٚلہِ تُہۍ پننِس دوستہٕ سٕنٛز، پننِس ہمسایہِ گامہٕ کِس سٕنٛز نۄقطہٕ چیٖنی تہٕ بیٚیہِ یہِ منافقت چھُو آسان کران، امام زمان چھُنہٕ آسان وٕچھان تۄہہِ۔ نہ، یہِ کَتھ نہ لٔجِو نہٕ شاید۔ مےٚ چھُ تاوَن یِوان، مےٚ چھُ کَتھ یِہوٚے وَنٕنۍ۔ بہٕ کَتہِ چھُس، بہٕ چھُس نہٕ بہٕ۔ بہٕ وَنہٕ 30، 40 آیہِ، ہُم وَنہٕ بہٕ، تَتھ سۭتۍ چھُس نہٕ بہٕ۔ اگر اَکٕے کَتھ تۄہہِ فِکرِ تَریو، اِمام چھُنہ حٲضِر تہٕ نٲظِر؟ اِمام زمان چھُنہ ییٚتی؟ گوٚو، اَمیُک مطلب کیٛاہ گوٚو؟ اگر اِمام حٲضِر نٲظِر چھِ، اِمام زِندٕ چھِ، اِمام حی چھِ، اِمام صادق چھِ، اَمیُک مطلب گوٚو یی زِ أسۍ گژھو نہٕ تہِ کَرٕنۍ کینٛہہ ییٚمہِ سۭتۍ یہِ مےٚ ناراض۔ یہِ کۄس بٔڑ کَتھ چھےٚ؟ ژٕ وَنکھ خۄدایَس، خۄدایا، ہیٚرِ والہٕ سۄن تہٕ سۄن وَسہِ نہٕ۔ یہِ کۄس بٔڑ کَتھ چھےٚ؟ ژٕ وَنکھ خۄدایَس، ہیٚرِ خۄدایا، ترٛاو رحمت، ترٛاو رحمت وَسہِ نہٕ۔ ژٕ وَنکھ خۄدایَس، خۄدایا، مےٚ، خۄدایا، یہِ کایناتَس سٲرسٕے دِتُتھ، تہِ دیُت مےٚ کُنسٕے زٔنِس۔ ژےٚ چھی نا یقیٖن کینٛہہ، ژےٚ آسی وُنہِ منٛگنَے تہٕ خۄدایَن آسی دیُتمُت؟ مگر بدقسمتی یہِ، یُس ہُہ لفظ، ہُہ زٮ۪و أسۍ غلط استعمال چھِ کران، نتیٖجہٕ چھُ نیران، یہِ تہِ اَسہِ آسان چھُ، تہِ چھُ یِوان سُہ روزدار۔ وۄنۍ کٔرِو، کیٛازِ یِم مجلس چھےٚ اَمے باپتھ۔ کیٛازِ؟ ذٲکِر تہِ نیرِ ییٚمہِ دُنیا، پَژھ خان تہِ نیرِ، پَتہٕ کیٛاہ روزِ؟ پَتہٕ روزِ تی، نہ تٔمۍ ہا وَنیو تہِ، مگر اَسہِ بوٗز نہٕ۔ بہٕ کَرٕ نہٕ خۄش، نہ ہُتھ دٔرِس یا دٔرِس، نہ وَلہٕ۔ بہٕ چھُس ٹاکار، بہٕ چھُس الگ تھلگ ہُمو نِش، پرٛٮ۪تھ ذٲکِرَس نِش الگ، مےٚ چھُنہٕ ہُتھ پریشٲنی کینٛہہ۔ مگر یاد تھٲیِو دوستدارو، ییٚلہِ مجلس چھِ گژھان برپا، امام زمان چھِ یِوان۔ سُہ چھُ وٕچھان، بہٕ چھُس دَپان، آز وٕچھن بہٕ، آز کُس بنیو آیت اللہ نجفی مرثی یَس ہیوٗ کُس بنیو آز؟ آز کُس بنیو آیت اللہ بہجتس ہیوٗ؟ آز کُس بنیو محسن حججی یَس ہیوٗ؟ آز کُس بنیو شیخ ابراہیم زکزکی یَس؟ اوترٕ آیہِ اکھ بد خبر اکھ، دوٚپ تِمن آو زہر دِنہٕ۔ تُلِو اکھ لفظ، خۄدایا، اگر تِمن زہر چھُ آمُت دِنہٕ، خۄدایا، تِم تھٲیزیوکھ مؤید تہٕ منصوٗر۔ پروردگارا، تس کٔرۍ تہِ پنٕنۍ حفاظت نصیب۔ قسم چھِ جناب حضرت عباس سُنٛد، وۄنۍ اگر یہِ کتھ بُرٕ خبر ٲس، اَپُز ٲس، اَپُز انتشار اوس، ژےٚ چھُے واسطہٕ حضرت امام زمان سُنٛد، پروردگارا، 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 تس کٔرۍ زِ پنٕنۍ سایہِ تہٕ پنُن رحمت تھٲیِو شٲمِل حال۔ سُہ کٔرۍزن قدمس قدمس کٔرۍزن سُہ کامیاب۔ یِہوٚے چھُ دوستدارو سبق۔ امیر المومنین پگاہ، ژٕ چھُکھا میون دوست؟ نہ، مےٚ گژھِ نہٕ پیوٚن وَنُن مولا بہٕ چھُسے دوست، بلکہِ مولا گژھِ اورَے کرُن آلو، نہ ژٕ چھُکھ میون۔ انشاءاللہ اُمید چھےٚ یی، آز آیہِ مجلسہِ منٛز امام حسین علیہ الصلوۃ والسلام کرِ آز سون دعا قبول۔ أسۍ آے بدلن خٲطرٕ، أسۍ آے انشاءاللہ پنُن یہِ دل صاف کرنہٕ خٲطرٕ۔ ببرکت امام حسین علیہ الصلوۃ والسلام، سٲنۍ دل گژھن از منور بنور ولایت حضرت علی اکبر علیہ الصلوۃ والسلام۔ ؤلِو صلوات حضور۔ اللہ الرحمن الرحیم۔ ؤنِو سٲری بیک آواز، إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره۔ پٔرِتھ بسم اللہ الرحمن الرحیم۔ اللهم صل على محمد۔ یہِ سورُے قرآنس معنی چھُ، یہِ چھُ سورہ حمدس منٛز۔ یہِ سورہ حمدس منٛز چھُ، تہِ چھُ بسم اللہ الرحمن الرحیمس۔ یہِ بسم اللہ الرحمن الرحیمس چھُ، تہِ چھُ بیٚیِس منٛز۔ یہِ سورُے بیٚیِس منٛز چھُ، تہِ چھُ بیٚیِس نۄقطس منٛز۔ حضرت امام جعفر صادق علیہ الصلوۃ والسلام کوٚر سوال۔ آز آیہِ بیٚیہِ نۄقطہٕ نۄقطہٕ، دوٚپُن، تۄہہِ چھُو نا پتہ؟ دوٚپُن، میٲنۍ بٔڑۍ بابن فرموو نا بار بار، أن النقطة التي تحت الباء، یُس نا اکھ بیٚیِس تلہٕ کنہِ پھیوٗر چھُ، یہِ حض چھُ تُہُنٛد تہٕ تمام کائناتُک مولا علی مرتضیٰ علیہ السلام۔ اللهم صل على محمد۔ بسم اللہ الرحمن الرحیم۔ اللهم صل على محمد۔ مکتب خاص خلاصۂ قریشن۔ خلاصۂ کوٚر حمد رسماک۔ خلاصۂ قریشن، خلاصہ۔ مکتب خاص، مکتب خاص۔ کوٚر حمد رسماک۔ خلاصہ یہِ اللهم صل على تِمن دۄنوٕنۍ بخشُن، تِمن دۄنوٕنۍ علمِ لدنی تِمن دۄنوٕنۍ۔ اللهم صل على ییٚلہِ گٔے بہار سُہ گُلشنِ کُلٮ۪ن۔ کر نَے وسان کُلۍ۔ تَلہٕ حض اَکہِ لَٹہِ ؤنِو آز، مےٚ ووٚنوٕ زانٛہہ تۄہہِ، آز ؤنِو مولٲیی بٔنِتھ۔ ورق برگن تہٕ پوشن۔ ورق برگن۔ جوانو، تۄہہِ اَکہِ لَٹہِ، تۄہہِ کُن چھُس مُخاطب بہٕ۔ تہنٛدِس تحریٖرِ وصفس نَزِ پوشن، تہنٛدِس تحریٖرِ وصفس۔ تہنٛدِس تحریٖرِ وصفس دوٚپُکھ مولا مٔشرووُکھ۔ جناب رسول خدایس آیہِ برونٛہہ کُن۔ عرض کوٚرُکھ، یا رسول اللہ، حسد الناس ایایا۔ لوٗکھ چھِ میون حسد کران۔ دوٚپنَس، یا علی، چون کران، میون کران۔ عرض کوٚرُن، یا رسول اللہ، لوٗکھ چھِ مےٚ لیٚکھٕ کڑان، لوٗکھ چھِ مےٚ ہیٚلیان آسان پَران۔ دوٚپنَس، ژےٚ نہٕ تہٕ مےٚ کران۔ دوٚپنَس، یا علی، دُنیا روٗزِن ژٕ چھُکھ علی۔ دُنیا مہ روٗزِن ژٕ چھُکھ۔ دُنیا ژےٚ مٲنۍتَنَے ژٕ چھُکھ۔ دُنیا ژےٚ صلوات سوٗزتَنَے ژٕ چھُکھ۔ محمد وآل محمد۔ الله أكبر. سبحان اللہ، تُہۍ بوٗزِو۔ عرض کوٚرُن، یا رسول اللہ، حسد الناس ایایا، لوٗکھ میون حسد کران۔ چون کران تہٕ میون کران۔ ژوٗر کس پھران؟ تٔسۍ یس۔ حسد الناس ایایا۔ اگر اَتہِ وَنان چون تِمن، سٲری لوٗکھ حض کران حسد، یا رسول اللہ، میون۔ مےٚ سۭتۍ چھُ زبردست عداوت۔ دوٚپنَس، چون کران، میون کران۔ عرض کوٚرُن، کیٛازِ؟ دوٚپنَس، إن 40 يدخلون في الجنة، یِم گۄڈٕ جنتس گژھن، أنا وأنت، بہٕ ژٕ، وشيعتنا، چٲنۍ شیعہ، ومحبينا، تِم یِم وطن امام حسین۔ صلوات پٔرِو۔ صل على سورُے چونُے، تمام چونُے۔ زٔمیٖن آسہِ تہٕ ژٕ چھُکھ علی، زٔمیٖن متہٕ ٲسۍتن تہٕ ژٕ چھُکھ علی۔ ژےٚ کیٛاہ گژھِ؟ ژےٚ نہٕ کم وم کِہیٖنۍ۔ یِہوٚے سب، یِہوٚے چھُ سبب۔ کرنے وصاف کُلٮ۪ن قلم، ورق برگن تہٕ تہنٛدِس تحریٖرِ وصفس نزِ۔ ہتا تُہۍ کم گوٚو؟ بہٕ کُس گوس؟ بہٕ ہٮ۪مہٕ نہٕ تٔمۍ سُنٛد ناو، تٔمۍ سُنٛد ناو ژَٹہٕ، تَمیُک مطلب گوٚو ناوٕے ژھیوٚن، ناوٕے ژھیوٚن۔ یا تَریو فِکرِ پگاہ معاشرس منٛز، یا تَریو پگاہ صراط کِس قدمس نِش۔ ییٚمِس تُہۍ دُنیاہس نِش نظر چھُو ژوٗرِ تھاوان، ییٚلہِ پگاہ أچھ مُژراونو، دوٚپنو، "تَلہٕ سا ترٛٲیِو نظر"، اَتہِ آسہِ جنابِ مولایہِ مُتقیان علی مرتضیٰ علیہ السلام۔ مگر یہِ ما چھِ سٲنۍ پٲٹھۍ، یہِ دَپہِ، یہِ تھایہِ گردن یوکُن، دَپہِ، "کٔرِو جلدی جلدی، کٔرِو جلدی جلدی، کٔرِو جلدی جلدی۔" فرق چھِ نیتس تہٕ تو قبر کے باہر جو کر لے، تیری قبر کے اندر علی، علی، نعرہ حیدری، حیدری۔ اللہ تعالیٰ کٔرِنو دیٖن دُنیا آباد۔ یتھ گامس آباد، یتھ محلس۔ حضرت زہرا کٔرنو دیٖن دُنیا آباد۔ یِم یپٲرۍ یپٲرۍ تۄہہِ یِم پیچیدٕ مسٲیِل چھُ، اللہ تعالیٰ کٔرنو تِمو مسٲیلو منٛز آزاد۔ مُشکِلاتو منٛز کٔرنو آزاد۔ تُہُنٛد یہِ اتحاد، یہِ اتفاق تھٲینو قٲیِم تہٕ دٲیِم۔ سوٗزِو صلوات حض وندو۔ اَکہِ لَٹہِ ؤنِو کُلٮ۪ن قلم۔ کر نَے وسان ورق بٔرگن تہٕ پوشن۔ ورق بٔرگن۔ نَتہِ پوشن۔ محمد۔ مےٚ تَگہِ نہٕ وَنُن کینٛہہ، مےٚ تَگی نہٕ وَنُن، مےٚ تَگی نہٕ وَنُن، مےٚ تَگہِ نہٕ اظہارٕے کَرُن، مےٚ تَگہِ نہٕ عرضٕے کَرُن، یُتُے یوت کَرٕ عرض، بس۔ یُس یہِ اِمام آسان چھُ، أمِس چھُ آسان فُل کنٹرول، أمِس چھُ آسان تمام اختیارات خۄدایَن عطا۔ ماہر نجوم آفتاب، یعنی ستارن ہُنٛد علم تھاوَن وول۔ أمۍ کوٚر تبسم۔ کَتھ بوٗزِو بس، اَمہِ پتہٕ وَنو أسۍ تحریٖری وصفس نَزِ پوش۔ عرض کوٚرُن، دوٚپنَس، مولا، یہِ خیبر کَڑُن، یہِ بیوٗٹھ مےٚ۔ یِتھ پٲٹھۍ أسۍ پھلٲنۍ بوٗز ذٲکرَن یِتھ پٲٹھۍ ووٚن، یہِ نہٕ آسان بِچور، مےٚ تہِ بوٗز تی، کوٚر مےٚ اَتھ۔ دوٚپنَس، یہِ حظ بیوٗٹھ مےٚ یہِ خیبر کوٚڑُتھ، مگر یہِ چھُنہٕ مےٚ سمجھ یِوان کینٛہہ، یۄس ژےٚ تَتھ کَنہِ منٛز سۄ علم گٲڑٕتھ، تَتھ منٛز علم یۄس پیوست ژےٚ کٔرٕتھ اَتھ کَنہِ منٛز، یہِ حظ اَتھ مولاہَن کٔر تبسم۔ دوٚپنَس، مولا جانا، دوٚپنَس، کیٛاہ چھُے کوٚرمُت؟ دوٚپنَس، ہے، بہٕ حظ چھُس تمامن ستارن ہُنٛد۔ دوٚپنَس، کیٛاہ چھُکھ ستارن مُتعلق؟ ییٚتہِ چھُوا سٲری؟ بس یہِ ژٕ وَن، أتی تُل وَنان تِمن چھُ۔ دوٚپنَس، کیٛاہ چھُکھ زانان؟ دوٚپنَس، آسمانس پٮ۪ٹھ چھِ زٕ ستارٕ خۄدایَن پٲدٕ کٔرمٕتۍ، ییٚلہِ تِم زٕ رلان چھِ، یِمن کنٮ۪ن، یِمن کنٮ۪ن، یِمن پلن تہٕ یِمن بڑٮ۪ن بڑٮ۪ن پہاڑن چھُ اَمہِ ساتہٕ سوٗر، یِم چھِ آب گژھان، موم گژھان۔ ژےٚ ما تُلُتھ موقعس فٲیدٕ؟ ژےٚ وُچھُتھ یِم گٔے موم، ژےٚ تُجِتھ علم تہٕ ٹھٲسٕتھ۔ ییٚتہِ چھُوا؟ دوٚپنَس، کَتھ کَس سۭتۍ چھُکھ کران؟ دوٚپنَس، مولا سۭتۍ۔ دوٚپنَس، مولا چھُنہٕ تابع ستارٕ رلنَس، بلکہِ ستارٕ چھِ تابع میٲنِس حُکمَس۔ ییٚمہِ ساتہٕ بہٕ وَنَکھ رلُن، تَمہِ ساتہٕ۔ شاہ مردان، شاہ مردان، شیر یزدان، قوت پروردگار، لا فتیٰ الا علی، لا سر ذوالفقار، بر محمد و آل محمد، صلوات۔ حضرت جبرائیل خالقس نِش تحصیل کرے۔ اما محبوب کران تفسیر کعبہٕ کِنۍ، اتہِ کس زبان دٔرِ؟ اتہِ کس اللهم صل على محمد۔ تفسیر۔ اللهم صل على محمد۔ قرآن ناطقس خیر الورا رحل گوش۔ تہنٛدِ ممبرٕچ نوٗر کُرسی نِش عرش اعلیٰ ادنیٰ پایہِ ادنیٰ۔ اللهم صل على۔ تَوَے لیکھان چھُ کون مناقب مرتضوی۔ بہٕ کیٛاہ وَنو تۄہہِ، یہِ غرض کیٛاہ چھُ؟ جملہٕ اکھ زٕ بس۔ غرض کمہِ طریٖقہٕ چھُ آسان؟ اکھ چھُ یہِ خوشی ہُنٛد غرض، بیٛاکھ چھُ کیٛاہ محب ژھۄپہٕ ہے زا۔ تَلہٕ سٲری ؤنِو، کیٛاہ محب ژھۄپہٕ ہے زا۔ پھِران خوٗبِیَن ہٕنٛز بے ودان چھِ أسۍ تَمہِ ساتہٕ غرض تُلان۔ اَمہِ ساتہٕ چھِ أسۍ غرض تُلان وَدنَس۔ کیٛازِ؟ کوفہٕ چھُنہ، کوفہٕ چھُ، یہِ چھُ سُے کوفہٕ ییٚتہِ حضرت زہراہَس محسن آو سخت کرنہٕ۔ یہِ چھُ سُے کوفہٕ، یہِ چھُ سُے کوفہٕ یُس بازر سجاونہٕ آو، ییٚتہِ شیرِ خۄداے سٕنٛز کوٗر أنِتھ۔ یِہوٚے چھُ سبب۔ غرض چھُ یِوان تُلنہٕ، غرض چھُ وۄتھان۔ غرض کیٛازِ وۄتھان؟ اَسہِ پٮ۪وان کیٛاہ تام یاد۔ تُہۍ دِیِو کَن، تُہۍ چھِو اِمام حسین، مےٚ یُتھ گژھِ تیُتھ گژھِ، بہٕ وَنہٕ پانہٕ۔ چھُ کُن مناقب مرتضوی تُلو غرض، وۄنۍ کیٛاہ کرو أسۍ؟ غلط صلواتٕے پرو کِنہٕ بدل پرو کینٛہہ؟ نہ، بیٛاکھ غرض چھُ۔ جناب سید شہداء گٔنۍ دٔریاے، گٔنۍ دٔریاے، سبحان۔ چھکھ میان گٔنۍ دٔریاے، گٔنۍ گٔنۍ کُن چھُ ہم نیران، گٔنۍ گٔنۍ کُن چھُ ہم۔ بہٕ وَنہٕ پانَے، بہٕ وَنہٕ پانَے واریاہ۔ چھُ ہم نیران وول، بہٕ وَدَے علی اکھ۔ مےٚ روزِ ناتمام۔ بہٕ وَنہٕ پانے، امام حسین، پوٚتُر دۄہ پیوٚو بیٚنہِ بیٚنہِ۔ ژےٚ گوشن گٔے نا بیٚنہِ بیٚنہِ۔ کِہیٖنۍ نہ ؤنۍتو، تُہۍ چھِو امام حسین، تُہۍ ؤنِو صرف علی اکبرس۔ بیٚنہِ بیٚنہِ کُن چھُ ہم نیران، او، بہٕ وَدَے علی۔ پَران امام صٲب۔ ییٚلہِ درٛاو، کِہیٖنۍ وَنہِ، مےٚ یُتھ گژھِ، بہٕ وَنہٕ پانہٕ۔ پَتہٕ اوس وٕچھان اَکھ بیٚیہِ پَکان چھِ تواریٖخ۔ تۄہہِ آسہِ نہٕ آز تام بوٗزمُت، بہٕ وَنہٕ۔ کیٛازِ؟ مےٚ چھُ مولوی کھۄتہٕ زیادٕ پسنٛد درد بوزُن تہٕ پرُن کِتابن منٛز۔ علی اکبرس کیٛازِ گوٚو زیادٕ پارٕ پارٕ؟ امام حسینس کیٛازِ ووٚتھ تہٕ بیوٗٹھ؟ امام حسینس کیٛازِ لٔگۍ دب زیادٕ زیادٕ؟ تُہۍ دِیِو کَن۔ ییٚلہِ لشکرِ علی اکبرس پارٕ پارٕ بدرس کوٚر، تُہۍ دِیِو کربلایس۔ پتہٕ آے یِم ظٲلِم، یِم ٲسۍ أکِس جایہِ گژھان جمع، یِم ٲسۍ شور تُلان، یوٗتاہ ٲسۍ شور تُلان، یوٗتاہ ٲسۍ شور تُلان۔ امام حسین اوس پوٚتُر مرگہٕ سۭتۍ، أمِس اوس باسان، یہِ چھُ علی اکبر آلو مےٚ کران۔ ییٚلہِ امام حسین واتان اوس، اَتہِ اوس نہٕ یہِ علی اکبر آسان کینٛہہ، اَتہِ اوس آسان یہِ ظٲلمَن ہُنٛد شور۔ امام حسین اوس نیران واپس۔ اما پوٚز ییٚلہِ امام حسین واپس نیران اوس، یہِ پایان مُبارک اوس عبایہِ مُبارکس تل گژھان، امام حسین اوس بُتھِ کِنۍ یِوان واپس۔ امام حسین کٔرِن روٗزن یِمن جوانن راش۔ علی اکبر کٔرِنو پننٮ۪ن دوستدارن سۭتۍ محشوٗر۔ بس دوستدار، بس۔ ییٚلہِ تِم ربط آو، اَمہِ مۄکھٕ یہِ اوس جوان سُنٛد دۄہ اوس، مجلس تہِ ٲس یِہوٚے۔ بس، ؤنِو دوستدارو، کینٛژھا کرو نوٚو، کینٛژھا کرو نوٚو عرض۔ مجالس المنتظرین، یہِ چھِ کِتاب، اَنٕنۍ گژھِ، پتہٕ گژھِ پرٕنۍ۔ اَتھ منٛز چھُ لیکھِتھ، یِمن بُزرگن ہٕنٛدۍ معٲفی۔ آز چھُنہٕ نہ حدیث بُزرگن کیُتھ، نہ چھُ جوانن کیُتھ۔ آز چھُ یہِ بیٚنٮ۪ن تہٕ ماجٮ۪ن ہٕنٛدِ خٲطرٕ۔ مدیٖنہٕ درٛاو قٲفلہٕ۔ تُہۍ گٔژھِو گرٕ، بہٕ تہِ گژھٕ گرٕ۔ اما دوستدارو، یہِ حضرت زہرا کڑون خۄش تہٕ خۄشحال۔ کِتھ پٲٹھۍ کٔرِو؟ بچو سۭتۍ ہا کِنہٕ وۄتھان وۄتھان کٔرِو؟ مےٚ چھِ پتہ تُہۍ تھٔکِو، بہٕ لگو بلاے۔ تُہۍ تھٔکِو، آز ووتُو دۄہ وۄتھان۔ دۄہ ووتُو وۄتھان۔ امام حسین عزادٲری کران، امام حسین کٔرِن تُہنٛدٮ۪ن خانن آباد، تُہنٛدٮ۪ن گرن کٔرِن آباد۔ قٲیِم۔ جوانو، ییٚلہِ مٔدیٖنہٕ قٲفلہٕ درٛاو، مےٚ دیٖزیو معٲفی بلاے لوٚگُم، بہٕ ہٮ۪کہٕ نہٕ یِتھ پٲٹھۍ عرض کٔرِتھ، یِتھ پٲٹھۍ کِتابہِ لیٚکھِتھ چھِ۔ ییٚلہِ مٔدیٖنہٕ قٲفلہٕ درٛاو، تمام درٛاے، سٲری درٛاے۔ امام حسین آو، کوٚت آو؟ وُچھُن علی اکبر نہِ جیٚمہِ کُن۔ دوٚپنَس، سٲری درٛایا؟ عرض کوٚرُن، آ، میٛانہِ سٲری درٛاے۔ ؤنِو دوستدارو، دِلہٕ پٲٹھۍ دِمو داد، دِلہٕ پٲٹھۍ دِمو۔ مےٚ چھُ یقیٖن، ییٚلہِ نہٕ ییٚتہِ داد میلہِ، پتہٕ میلہِ نہٕ کُنہِ جایہِ داد۔ دوٚپنَس، سٲری درٛایا؟ دوٚپنَس، سٲری درٛاے۔ تُہۍ بوٗزِ، مےٚ کوٚر عرض یِمن ماجن سوز یہِ جملہٕ، یہِ بوزن۔ دوٚپنَس، اے مادر علی اکبر، ژٕ چھَکھ تیار یِنہٕ خٲطرٕ؟ دوٚپنَس، مےٚ کیٛاہ چھُ؟ دوٚپنَس، ژےٚ چھے پتہ اَسہِ کوٚت چھُ گژھُن؟ دوٚپنَس، اَسہِ چھُ تور گژھُن، ییٚتہِ برٛونٛہہ برٛونٛہہ چھُ موٗٹھ، پتہٕ پتہٕ چھُ أسۍ۔ دوٚپنَس، بہٕ چھَس تیار۔ مےٚ چھَنہٕ پتہ کس کس یی سمجھ تہٕ کِتھ پٲٹھۍ یی سمجھ۔ مگر بہٕ وَنہٕ یُتُے یوت، بہٕ وَنہٕ یُتُے یوت، بہٕ وَنہٕ یُتُے یوت، بہٕ وَنہٕ یُتُے یوت۔ خۄدا مہ کٔرِنۍ کٲنٛسہِ مٲلِس یہِ بوزُن، ییٚمہِ ساتہٕ امام حسینن بوٗز۔ دوٚپنَس، ہے مادر علی اکبر، ژٕ تہِ یِکھٕ کربلا؟ دوٚپنَس، اَوٕ۔ دوٚپنَس، کوٗتاہ جان گژھِ ہے۔ ژےٚ چھِ سفید یِم، سفید چھِ یِم مَس پیوٚمُت۔ کَرَکھ نا کھٕزاو یَتھ مَستَس؟ کوٗتاہ جان گژھِ ہے یَتھ مَستَس کَرَکھ، اَتھ سفید مَستَس کَرَکھ کھٕزاو۔ دوٚپنَس، اے آغہٕ میٛانہِ، اے سرپرست میٛانہِ، اے تاجدار میٛانہِ، ژےٚ چھی پَتہ، ژےٚ چھی پَتہ، ییٚمِس دۄکھٕ لَدَس چھُ دِلاسہٕ یی، تۄہہِ تہِ چھُو دِلاسہٕ یی۔ دوٚپنَس، ییٚلہِ علی اکبر زاو، ییٚلہِ جناب علی اکبر زاو، مےٚ چھُ اَمے دۄہ تھوٚومُت نیاز۔ دوٚپُس، کیٛاہ؟ دوٚپُس، کیٛاہ؟ کیٛاہ چھُ نیاز تھوٚومُت؟ دوٚپنَس، مےٚ چھُ نیاز تھوٚومُت، ییٚلہِ علی اکبر بہٕ پورن، تَمے دۄہ لاگہٕ بہٕ یَتھ مستَس مٲل۔ کوٚت گٔے تِم جوان، یِم وَنان ٲسۍ علی اکبرس؟ اگر تِم چھا وَنان تِتھَے پٲٹھۍ یِتھ پٲٹھۍ حق چھُ؟ دوٚپنَس، مےٚ چھےٚ دِلَس مایوٗس، ییٚلہِ بہٕ علی اکبرس مٲل لاگہٕ، ییٚلہِ تٔمِس بہٕ عمامہٕ گنٛڈٕ، ییٚلہِ بہٕ سُہ مہراز کرٕ، تَمے دۄہ لاگہٕ بہٕ پننِس یَتھ تمام بویِس لاگہٕ تَمے دۄہ مٲل۔ بہٕ کرٕ عرض، اے مادر علی اکبر، یہِ مٲل لاگہِ تہٕ پتہٕ زا۔ دوٚپُن، ژےٚ چھے نا پتہ، ییٚلہِ میون علی اکبر اتھ زیٖر بہ زمیٖن پیوٚو، ییٚلہِ علی اکبر اتھ زیٖر بہ زمیٖن پیوٚو، جناب علی اکبرٕنۍ دٮ۪ل گٔے دوان دوان۔ دوٚپنَس، اے میانہِ اکبر پوٚترا، اے یِتھَے پٲٹھۍ چھا شۄنٛگان؟ اے ژےٚ چھے نا خبر، یہِ چٲنۍ موج ہا چھےٚ لوٗسمٕژ، یہِ چون مول ہا چھُ لوٗسمُت۔ اے پتہ چھا تھوٚد، اے میانہِ یَتھ سٔمِتھ ناپاک علی اکبر پوٚترا، اے مےٚ چھےٚ نا پنٕنۍ مِنت منٛگٕنۍ؟ اے علی اکبرن تَتہِ کیٛاہ کوٚر؟ دوٚپُن امام حسینس، علی اکبرس کتٮ۪ن چھےٚ زیادٕ دگ؟ دوٚپنس، یتھ جگرِ مبارکس چھےٚ دگ۔ جناب علی اکبرن کیٛاہ آیہِ؟ کیٛاہ کوٚرُن دوستدارو؟ یہِ خوٗن تُلُن، موٚتھُن رویہِ نازنیٖنس، دوٚپنس، میانہِ اکبر، بہٕ گژھے خۄدایس معذرت۔